ہتہٕ سُمے، ژٕ تہِ چھکھ وۄنۍ لوگمُت ژیٖرۍ ژٕ نِندرِ وۄتھُن۔ وَلَے وۄنۍ، وۄنۍ تہِ چھُے آز لاسٹ دۄہ گرِ نِندرِ وۄتھنَس۔ وۄنۍ روزکھ ژٕ ہسپتالَے شٔنگِتھ، ییٖتِس کالَس چھُٹی دِنَے۔ یہِ نَے ژٕ میٲنۍ کَتھ غلط نِکھ، بہٕ ہسے وَنان ژےٚ حقیٖقت۔ چلو وۄنۍ، مےٚ تھوٚو أمِس فون نَے کٔرِتھ۔ أمۍ ووٚن، تُہۍ وٲتِو برابر توٚتتھَس۔ ٹھیٖک چھا؟ تُل، اگر لاسٹٕکۍ دۄہ میک اپ ویک اپ آسی کَرُن، سُہ تھاو کٔرِتھ، کیٛازِکہِ پگہٲے پٮ۪ٹھ وۄنۍ چھےٚ پَے، وۄنۍ زَن درٛایَکھ نہٕ تَمہِ چھٔرِ تَل ژٕ۔ تُلہِ وۄنۍ، تُلہِ کَر جلدی ژیر، بہٕ آسے مذاق کَران، یہِ نَے دِلَس پٮ۪ٹھ نِکھ میٛٲنۍ کَتھ۔ تُلہِ، ژیر ہَے گوٚو۔ شابان صٲب چھِو حظ؟ تُہۍ سوٗزوا عمران؟ آ، بٕے چھُس۔ تۄہہِ چھُو کَرٕنۍ کٲم، تۄہہِ حظ چھُو گۄڈٕ ایڈمِٹ کَرناوُن یہِ نفر، ییٚمِس تۄہہِ سٔرجری چھِ، یہِ چھُو تۄہہِ ایڈمِٹ ژھٕنُن کٔرِتھ۔ پَتہٕ وٕچھو أسۍ پانَے، کینٛہہ چھُنہٕ۔ تٔمۍ حظ کوٚر مےٚ عمر صٲبَن فون، بہٕ کَرٕ سٲلِم پانَے، تُہۍ مہٕ ہیٚیِو ٹٮ۪نشَن کِہیٖنۍ تہِ۔ تُہۍ کٔرِو یہِ ایڈمِٹ، تُہۍ بٔرِو اَتھَس کاکَد واکَد، کٔرِو تُہۍ فِل، بَس أسۍ وٕچھو پانَے۔ بیٚیہِ دِیِو تُہۍ یہِ گولڈَن کارڈ یوٗرۍ، بہٕ دِمہٕ اَتھ نظر، بَس بیٚیہِ چھُنہٕ تۄہہِ کِہیٖنۍ تہِ کَرُن۔ چلو جناب، شُکریہ۔ ییٚکیٛاہ بہٕ گژھٕ کاوُنٹرسٕے نِش تہٕ بہٕ کَرٕ اَتھَس یِم کاکَد فِل اپ تہٕ بہٕ کَرَن یہِ ایڈمِٹ یہِ خانٛدارِنۍ۔ ٹھیٖک حظ چھُ، وٕچھِو حظ تانٮ۪تھ تُہۍ یَتھ گولڈَن کارڈَس پٮ۪ٹھ کیٛاہ گژھِ۔ یا یِمَن ما ووٚنُکھ سُہ چھُ ییٚتہِ؟ یہِ نا یِمَن وَنَکھ سُہ چھُ ییٚتہِ۔ بوز، بہٕ چھُسَے تانٮ۪تھ 1 بَجہِ تام ییٚتھی گاڑِ منٛز بِہِتھ۔ ژٕ کَر کٲم، ژٕ کَرناو گۄڈٕ یِم ایڈمِٹ۔ یُتھُے یِم ایڈمِٹ کَرَن تہٕ تیُتھُے وَنُکھ، دَپُکھ گولڈَن کارڈَس پٮ۪ٹھ ہیٚکِو نہٕ تۄہہِ سٔرجری گٔژھِتھ کِہیٖنۍ۔ مگر گۄڈٕ ژھٕنۍ زِ گولڈَن کارڈ منٛز یوٗتاہ یِمَن خرچہٕ لَگہِ اَتھ سٔرجری، تِم پونٛسہٕ ژھٕنۍ زِ گۄڈٕ ژٕ اٮ۪کاوُنٛٹَس منٛز ٹرٛانَسفَر کٔرِتھ، ٹھیٖک چھا؟ مۄکلے سۄ کَتھ۔ تَمہِ پَتہٕ کٔرۍ زِ ژٕ کٲم، تَمہِ پَتہٕ ییٚلہِ یِہوٚے 1-1:30 ہِش بَجہِ، مےٚ کٔرۍ زِ فون۔ بہٕ کھَسہٕ یِہِنٛدِس کَمرَس منٛز، بہٕ دَپہٕ یِمَن، دَپَکھ، اگر کینٛہہ گوٚو، بہٕ دیٛاوناوو تۄہہِ پونٛسہٕ وونٛسہٕ واپَس۔ گۄڈٕ چھِ یِم کُنہِ تہِ حالَس پٮ۪ٹھ چھِ یِم آز ایڈمِٹ کَرناوٕنۍ، ٹھیٖک چھا؟ فون کٔرۍ زِ نہٕ مےٚ ژٕ ٹوٹلی کِہیٖنۍ۔ یِم کَرناوَکھ ژٕ ایڈمِٹ، بہٕ وَنَے ژےٚ پَتہٕ کیٛاہ چھُ کَرُن۔ ایڈمِٹ ہا کَرناوَکھ بہٕ یِم کُنہِ تہِ حالتَس منٛز آز، تَمیُک غم مہ ہےٚ ژٕ کِہیٖنۍ تہِ۔ مگر یاد تھٲیزِ، میون پیمٮ۪نٛٹ تھٲیزِ الگ، ہاں۔ بیٚیہِ چھِ وۄنۍ پٮ۪وان أمِس لٔڑکی، یۄس اَتٮ۪ن کاوُنٹرَس پٮ۪ٹھ چھِ، أمِس تہِ پٮ۪وان کینٛہہ دیُن۔ تُہُنٛد تہِ تھٲیزِ گۄڈٕ خیالٕے۔ ژٕ تہِ چھُکھ پَتہٕ لاسٹَس کَران اورٕ یورَے گَپلہٕ یِمَن پونٛسَن۔ وَلہٕ کینٛہہ چھُنہٕ، بہٕ مۄکلاوَے اَتھَس یہِ کٲم، یِم ژھٕنوکھ ایڈمِٹ کٔرِتھ۔ آز تہِ وولتھَن ژےٚ نَگ، آز تہِ أنۍتھَن ژےٚ بٔڑ گاڈ، آز تہِ کَرَکھ عٲش، ہاں۔ چلو، ٹھیٖک چھُ۔ چلو نیر بیٚہہ ژٕ تام گاڑِ منٛز، بہٕ کَرَے تیٚلہِ تَمہِ ساتہٕ فون۔ ہے سمیٖر صٲب، تۄہہِ حظ ووٚنوٕ ییٚتہِ گژھِ فری علاج۔ عمر صٲبَن تہِ بہٕ اَمے موٗجوٗب یور واجوس۔ یہِ چھِ مےٚ وَنان وٕنکیٚس یہِ کاوُنٹر واجٮ۪ن لٔڑکی، دَپان چھُ، تۄہہِ ہیٚکِو نہٕ گولڈَن کارڈَس پٮ۪ٹھ گٔژھِتھ کِہیٖنۍ تہِ۔ ہاں، وۄنۍ کیٛاہ کَرو؟ بہٕ گوٚوُس پریشان، وَلہٕ، مےٚ نَے چھِنہٕ پونٛسہٕ تہِ سۭتۍ کِہیٖنۍ نہٕ، نہ چھِ مےٚ اٮ۪کاوُنٛٹَس منٛز ییٖتۍ پونٛسہٕ۔ یِم چھِ مےٚ وَنان، ژٕ دِ 40,000 رۄپیہِ ٹوٹل آل اوٚوَر خرچہٕ، دَوا وَوا ہٮ۪تھ سۭتۍ۔ اَدٕ بہٕ نَے ہٮ۪کہٕ نہٕ یوٗتاہ ایفٲڈ کٔرِتھ کِہیٖنۍ۔ تیٚلہِ ییٚلہِ مےٚ پَے ٲس، تیٚلہِ آوُس نا بہٕ گورمٮ۪نٛٹ ہَسپَتالسٕے منٛز۔ وۄنۍ یہِ مےٚ ایڈمِٹ تہِ کٔر، یہِ وۄنۍ چھِ دَپان، ژٕ ہٮ۪کَکھ نہٕ یہِ علاج برونٛٹھ یا ییٚتہِ کٔڑِتھ کِہیٖنۍ تہِ نہٕ۔ اَدٕ تیٚلہِ ؤنۍ زِ ہا گۄڈَے، بہٕ کَڑٕ ہا نہٕ یہِ ایڈمِٹ تہِ کِہیٖنۍ نہٕ۔ ہاں، یہِ گوٚو سراسر دھوکہٕ مےٚ سۭتۍ۔ شابان صٲب، اَسہِ نہ حظ ٲس نہٕ پَیی۔ اَسہِ حظ چھِ ییٚتہِ کٲم گژھان کہِ یِم بٔڑۍ بٔڑۍ علاج چھِ آسان، تِم نہ حظ چھِنہٕ ہٮ۪کان گٔژھِتھ تَتھ گولڈَن کارڈَس پٮ۪ٹھ منٛزٕ کِہیٖنۍ، منٛزٕ چھِ گژھان۔ مگر اَسہِ ما چھِ پَے وۄنۍ، تٔمِس حظ ٲس پَے کہِ یِہُنٛدُے بَلہٕ گژھِ، یِہُنٛدُے گژھِ بہتریٖن گژھِ، اگر یِم گژھن پرٛایویٹ ہاسپِٹلَس منٛز۔ وۄنۍ کَتہِ ٲس تٔمِس تہِ پَے تہٕ اَسہِ کَتہِ ٲس وۄنۍ پَے؟ اگر مےٚ گۄڈَے آسہِ ہا پَے کہِ تۄہہِ گژھِوٕ نہٕ اَتھ پٮ۪ٹھ یہِ سٔرجری کِہیٖنۍ تہِ، بہٕ دِمہٕ ہا نہٕ تۄہہِ زٕہٕنۍ تہِ ییٚتھَس ایڈمِٹ کَرنہٕ پان۔ وۄنۍ اگر گۄڈَے آسہِ ہا اَسہِ چَک کوٚرمُت، تۄہہِ ژھُنوٕ نہ گۄڈَے گۄڈٕ ایڈمِٹ کٔرِتھ یہِ، وۄنۍ تہِ ہیٚکہِ نہٕ کِہیٖنۍ نہٕ گٔژھِتھ۔ یہِ حظ چھُ ہسپتالُک روٗل، ییٚتہِ نہ حظ ہیٚکِو نہٕ تُہۍ یِتھ کٲٹھۍ تہِ نٮ۪بر نیٖرِتھ۔ وۄنۍ وٕچھِ بہٕ تَمہِ پَتہٕ تہِ، اگرے کاوُنٹر واجنہِ سۭتۍ کَرٕ بہٕ کَتھ، اگرے تۄہہِ واپَس پیمٮ۪نٛٹ مِلوٕ کینٛہہ تہٕ ؤلِو، کینٛہہ چھُنہٕ، بہٕ وٕچھناو۔ مگر وۄنۍ ہیٚکِو نہٕ تُہۍ یہِ کٔرِتھ کِہیٖنۍ، وۄنۍ ہیٚکِو نہٕ تُہۍ یہِ پیشَنٹ نٮ۪بر کٔڑِتھ ییٚتہِ کِہیٖنۍ تہِ نہٕ، یوٚتَن تام نہٕ أمِس علاج گژھِ برابر۔ ہتٕے سُمے، آزے توٚر مےٚ فِکرِ کہِ أسۍ کٲشِرۍ کیٛازِ چھِ ییٖتیٛاہ ظُلمَس تَل۔ اللہ تعالیٰ چھُ اَسہِ پٮ۪ٹھ تیٚلے کَران ظُلُم، ییٚلہِ أسۍ گۄڈٕ پنٛنِسٕے پانَس، پنٛنٮ۪نٕے بایَن، پنٛنٮ۪نٕے کٲشرٮ۪ن بایَن، پنٛنٮ۪نٕے یِم أسۍ پَنٕنۍ چھِ، تِمنٕے چھِ أسۍ گۄڈٕ ظُلُم کَران۔ یِمو دیُت دھوکہٕ اَسہِ۔ یہِ چھُ اوسمُت ٹھگ سُہ نفرٕے، ییٚمۍ أسۍ یور والنٲے۔ تِمو ژھٕنۍ أسۍ ایڈمِٹ کٔرِتھ، وۄنۍ دَپان، تُہۍ ہیٚکِو نہٕ ییٚتہِ یِتھ کٲٹھۍ نیٖرِتھ کِہیٖنۍ تہِ۔ مےٚ باسیو آز یہِ کٔشیٖر کیٛازِ چھِ ییٖژاہ پَتھ گژھان۔ یِمَے چھِ پنٛنٮ۪نٕے بایَن دِوان دھوکہٕ۔ وۄنۍ کَرو کینٛہہ، وۄنۍ ژھٕن بہٕ توتہِ زٔمیٖن کنال کٕنِتھ، یُس سُہ کَمٕے زٔمیٖن اوس حِصَس آمُت، وۄنۍ کٕنو سُے۔ تہٕ چون یہِ علاج تہِ ژھٕنو اَکے ساتہٕ ختم کٔرِتھ۔ ژٕ تہِ گژھکھ آزاد اَمہِ دادِ نِش۔ مگر ییٚتے چھُ پنٛنی دِوان اَسہِ دھوکہٕ۔ وۄنۍ چھُنہٕ کٲنٛسہِ پٮ۪ٹھ بھروسہٕ تہِ ہٮ۪کو نہٕ وۄنۍ کٲنٛسہِ پٮ۪ٹھ کٔرِتھ کِہیٖنۍ۔ یوٗتاہ ووت وقت، وۄنۍ چھِنہٕ ہٮ۪کان کِہیٖنۍ تہِ کٔرِتھ۔ تہٕ شابانہ تُلہٕ ژھٹراوٕنۍ، کینٛہہ نہ چھُنہٕ۔ یہِ تہِ ہا چھِ اوسمُت اَسے یہِ قٕسمَتَس زرٛانٛٹھ۔ گۄڈٕ ووٚنُتھ ژےٚ پوٚز، آز نہ چھِنہٕ ہٮ۪کان کٲنٛسہِ پٮ۪ٹھ بھروسہٕ تہِ کٔرِتھ کِہیٖنۍ۔ ییٚتہِ چھِ پنٛنی دِوان دھوکہٕ۔ ییٚتہِ چھِ یِمَن اَکھ بُتھ آسان نرم، مگر پٔتۍ کِنۍ چھِ آسان یِمنٕے حسد، یِمنٕے چھِ آسان ضد۔ اگر نہٕ أسۍ پنٛنٮ۪نٕے بایَن، پنٛنٮ۪نٕے یِمَن، یِم اَسہِ خوٗنٕکۍ بٲے چھِ یا رِشتٕکۍ بٲے چھِ، اگر نہٕ أسۍ یِمَن یہِ حسدٕ سۭتۍ مارہوکھ، تٲویٖزو سۭتۍ مارہوکھ، ضدٕ سۭتۍ مارہوکھ، دھوکہٕ بٲزی سۭتۍ مارہوکھ، یہِ کٔشیٖر ٲس تیٚلہِ زبردست، یَتھ ٲسۍ جنت وَنان، مگر یہِ بنٲو اَسہِ جہنم۔ وَلہٕ وۄنۍ وٕچھو کیٛاہ کَرو، وۄنۍ کٕنو تیٚلہِ سُے زٔمیٖنہٕ کنال تہٕ نیرو ییٚمہِ مُصیٖبت منٛز۔ پٔزی حظ چھُ، لُکَن ہُنٛد بُتھ ہٮ۪کو نہٕ پرٛزنٲیِتھ سہل بہل کِہیٖنۍ، نہ ہٮ۪کون اِنسانٕے سہل بہل پرٛزنٲیِتھ۔